السلام علیکم دوستو، یِم ریکارڈ ونان چھِ میڈیاہس پٮ۪ٹھ، سوشل میڈیاہس پٮ۪ٹھ ریکارڈ گٮ۪وان، یِم کینٛہہ تہِ ٹایپٕکۍ سانگ، شاید ریمپ چھا ونان کِنہٕ کیٛاہ، مےٚ چھُنہٕ تَمیُک ناو تہِ اصل پٲٹھۍ یاد کہِ ریمپ چھا ونان کِنہٕ کیٛاہ بلاے آسہِ تتھ ونان۔ یِم بناوان چھُ، تُہۍ بوٗزِو اصل پٲٹھۍ، تِمن پٮ۪ٹھ چھُ ربِ کائنات سٕنٛز لعنت برسان، اور یِم وٕچھان چھُ تِمن پٮ۪ٹھ چھُ ربِ کائنات سٕنٛز لعنت وسان۔ یِم گٮ۪وان چھِ، میڈیاہس پٮ۪ٹھ کھالان چھِ، تِمن پٮ۪ٹھ چھُ رۄب سُنٛد عذاب نٲزِل گژھان، اور یِم وٕچھان چھُ تتھ، تِمن پٮ۪ٹھ تہِ چھُ ربِ کائنات سُنٛد عذاب نٲزِل گژھان۔ یِم یہِ بُرٲیی پھیلاوان چھِ، تِمن کرِ نہٕ نبی کائنات روزِ محشر دۄہ شفاعت کینٛہہ۔ شفاعتُک امیدوار روزیو نہٕ کینٛہہ۔ یِم بُرٲیی پھیلاوان چھِ، یِم ناچ نغمہٕ، تِم ریمپہٕ کِنہٕ کیٛاہ بلاے آسہِ تِمن ونان، یِم گٮ۪وان چھِ، یِم بُرٲیی عام کران چھِ، یہِ تھٲیِو ذہنن منٛز، تِم چھِ جہنمس منٛز، تِمن کریو نہٕ نبی کائنات صلی اللہ علیہ وسلم شفاعت کینٛہہ۔ تِمن خٲطرٕ چھِنہٕ نبی کائنات صلی اللہ علیہ وسلم۔ بُرٲیی کران، مُسلمانن بدنام کران، تِمن پٮ۪ٹھ چھُ لعنت وسان، یِم تِمن ویڈیوَن وٕچھان چھِ تہٕ اور وائرل کرناوان چھِ، لعنت وسان چھُ۔ مُسلمان یِم ناو کوٚرُکھ بدنام، یِم تہِ سوشل میڈیاہس پٮ۪ٹھ ناچ نغمہٕ، ریمپ ویمپ کیٛاہ تام بلایا چھُ، یہِ تہِ گِنٛدان چھُ، یہِ تُہۍ ہاوان چھُ لوٗکن، یہِ بُرٲیی پھیلاوان چھُ، لعنت چھُ وسان۔ لعنت چھُ تِمن تہِ یِم کھالان اور یِم وٕچھان، تِمن تہِ چھُ ربِ کائنات سٕنٛز لعنت وسان۔ وٕچھان چھِ یوٗٹیوٗبس پٮ۪ٹھ آسان۔ راتھ ترٛوو مےٚ اکھ میسیج، ووٚنُن، وٕچھِو، یہِ کُس مُسلمٲنی گٔے؟ مُسلمانن ہُنٛد ناو کران چھُ بدنام، لڑکہٕ تہِ لڑکی چھِ کران کتھ، سیکسی کتھ چھِ کران تِم میڈیاہس پٮ۪ٹھ، یوٗٹیوٗبس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، ہر کُنہِ جایہِ چھِ آسان یہِ شیئرنگ گژھان۔ لعنت چھُ تِمن مُسلمانن، چاہے اتھ منٛز مولوی ونن وول پانس آسہِ، چاہے امام آسہِ پانس ونن وول، چاہے سُہ مُسلمٲنی ہُنٛد، چاہے سُہ زانن وول، نہ زانن وول، تٔمِس پٮ۪ٹھ تہِ چھُ لعنت وسان۔ یُس یہِ پھٲلاوان چھِ، گنٛدٕ کٲم پھیلاوان چھِ میڈیاہس پٮ۪ٹھ، لعنت چھُ ربِ کائنات سٕنٛز وسان تِمن پٮ۪ٹھ، یِم کھالان تہِ چھُ اور یِم وٕچھان تہِ چھُ، تِمن پٮ۪ٹھ تہِ چھُ ربِ کائنات سٕنٛز لعنت۔ کیٛاہ تُہۍ چھِو نا مُسلمان؟ تُہۍ چھِو نا مُسلمان؟ تُہۍ یہِ بدشکلی گژھیو مٔرِتھ، وٕچھن والٮ۪ن تہِ گژھِ بدشکلی۔ اور ہُمِس اگر مےٚ لگہِ یہِ پَے، یہِ چھُ اوسمُت ریمپ کلٕچ ریکارڈ اوسمُت گٮ۪وان، رۄب سٕنٛز عظمت قسم گژھِ جناز پرس۔ تِمن یی نہٕ جناز، تِمن یی نہٕ ٹوٹل جناز۔ یہِ کُس ونان، کُس مفتی، کُس عٲلم چھُ ونان یِم بُرٲیی میڈیاہس پٮ۪ٹھ کھالہِ، ریمپ گِنٛدِ، دیٖنِ اسلامس زکھ واتنایہِ، ریکارڈ گِنٛدِ، نیٹس پٮ۪ٹھ ترٛایہِ، دیٖنِ اسلامس زکھ واتنایہِ۔ بہٕ چھُس تِمن یی نہٕ فاتحہ، نہ ہٮ۪کو تِمن فاتحہ پٔرِتھ، نہ جنازٕ یی نہٕ تِمن۔ سِکھ، یِم چھِ زالان، غٲر مُسلِم یِم چھِ زالان۔ بہٕ چھُس وَنان، تَمہِ نِش تہِ عذابا کٔرِو سُہ وٕچھُکھ، تَمہِ کھۄتہٕ بدتر کانٛہہ عذابا سوٗنٛچِو، یِمَن دِیِو، یِم مہ کٔرِوکھ دفن کینٛہہ، کیونکہ أہٕنٛدیو سۭتۍ چھِ دیٖن اِسلامَس زکھ واتان۔ یِم ریکارڈنگ، لڑکہٕ تہٕ لڑکی ریکارڈنگ آسان، یِہوٚے کھالان نیٹس پٮ۪ٹھ، کہِ أسۍ چھِ مُسلمان، أسۍ چھِ کٲشِرۍ۔ کیٛاہ رۄب والٮ۪ن نا لعنت، اَدٕ کیٛاہ کَریو؟ وٕچھن والٮ۪ن تہِ لعنت، یِم وائرل ویڈیو کران، تِمن پٮ۪ٹھ تہِ چھُ لعنت۔ کٕمن ہُنٛد؟ یِم چھِ مٕکٕرۍ۔ أکِس ہوٗنِس چھِ توتہِ فرق، مگر أمِس ذلیلس چھِنہٕ اکھ فرق رژھنٕے۔ یِم مٕکٕرۍ ویڈیو چھِ نیٹس کھالان، یِم راتن خٲطرٕ تھاوان یِم ویڈیو کھٲلِتھ۔ کُس رۄبس کُس بُتھ دِکھ ژٕ؟ تِم وٕچھن اصل پٲٹھۍ بوزن۔ اگرے مےٚ لگہِ پَے کُس چھُ گِنٛدان، یہِ کُس، مےٚ لگہِ تَمہِ ساتہٕ پَے، یہِ ہسا چھُ اوسمُت ریکارڈ، بدکٲری یُس اوسمُت عام کران، رۄب سُنٛد عظمت قسم اگر جنازٕ یی أمِس۔ مفتی کُس، سُہ کُس پاگل مفتی آسہِ، سُہ کُس فرسٹریٹ مفتی آسہِ، یُس أمِس وَنہِ جنازٕ پٔرِو، أمِس یی نہٕ جنازٕ۔ مُسلمان ٲسِتھ چھِ کران مُسلمانن ہُنٛد ناو بدنام۔ شیطان چھُ خۄداے سٕنٛدِس قہرس کھوژان۔ ژٕ چھُکھ نہٕ مُسلمان ٲسِتھ خۄداے سٕنٛدِس قہرس کھوژان۔ کیٛاہ یہِ نیٹ چھا اَمے خٲطرٕ؟ ژٕ تُلکھ لڑکی تہٕ لڑکہٕ کران پانہٕ ؤنۍ کتھ، ژٕ تُلکھ یہِ مٕکرِ کتھ، یِم سیکسی کتھ، یِم تُلکھ ترٛاوکھ ژٕ بدکٲری کتھ، یِم تُلکھ ژٕ ترٛاوکھ میڈیاہس۔ یِم وٕچھناوکھ ژٕ پننہِ بیٚنہِ بوزناوکھ۔ یِم آسنن چانہِ بیٚنہِ بوزان۔ یہِ چٲنۍ یہِ موج زنان بوزِ۔ لعنت چھُنہٕ وسان۔ لعنت چھُ وسان ربِ کائنات سُنٛد لعنت یِمن مُسلمانن، یِم یہِ بُرٲیی پھیلاوان۔ یِمن ما پٔرِو جنازٕ کینٛہہ مٕکرِ۔ منٛدچھان چھِ، منٛدچھان، بہٕ چھُس وَنان شیطان آسہِ تِمو کَتھو سۭتۍ منٛدچھان۔ چاہے اَتھ منٛز مولوی آسہِ وَنَن وول پانَس، چاہے اِمام پانَس وَنَن وول آسہِ، چاہے زانَن نہٕ زانَن وول، لعنت چھو رۄبِ کائنات سٕنٛز، سٲلمَن آسیو پکڑ رۄبِ کائنات سٕنٛز۔ زانَن والٮ۪ن تہِ آسیو پکڑ، اور یِم بُرٲیی پھیلاوَن تِمَن تہِ آسیو پکڑ۔ رۄب سٕنٛدِس قہرَس، ییٚمہِ ساتہٕ رۄب سُنٛد قہر یِیہِ، تَمہِ ساتہٕ چھُنہٕ کٕہٕنۍ بچاوان۔ یَس نبی پاک ناراض گژھِ، تَس گژھِ خدا خۄش۔ لعنت چھُنہٕ وسان، بہٕ چھُس وَنان، لعنت چھُنہٕ وسان تِمن یِمن ریکارڈنگ تُلان کھالان نیٹس۔ اکھ گوٚو پانہٕ ؤنۍ گُناہ، بیٚیہِ گوٚو ملک بناوُن اتھ گُناہس ثبوت۔ ما پٔرِو یِمن مٕکرٮ۪ن جنازٕ۔ یِم کٔڑِو کھوج کٔڑِو، یِمن چھِنہٕ گورمنٹ تہِ سنان کینٛہہ۔ یِم کٔڑِو کھوج، یِم کم چھِ، یِمن ما پٔرِو جنازٕ، یِم زٲلِو زِندَے۔ کم بخت، ذلیل۔ زٕ چیٖز چھِ یِمن، زٕ چیٖز۔ اکھ چھِ حلال تہٕ بیٛاکھ چھِ حرام۔ ییٚمِس اصل خصلت آسہِ، سُہ چھُ حلالُک۔ ییٚمِس مٕکٕر خصلت آسہِ، سُہ چھُ حرامُک۔ مگر حرام تہِ چھِ زٕ چیٖز۔ اکھ گوٚو ناجٲیز اولاد بیٚکِس مٲلۍ سُنٛد، یہِ چھُنہٕ پَیی کُس مول کُس چھُ۔ بیٛاکھ گوٚو أمۍ سٕنٛز موج بیٚکِس سۭتۍ زِنا تعلقات تھوٚومُت، کھۄرو سۭتۍ زِنا، أچھو سۭتۍ زِنا۔ اتھس پٮ۪ٹھ اتھٕ یِوان یِمن ماجن تھاونہٕ، یِم زٮ۪وان۔ بیٛاکھ حرام دولت یِم خاندارِنۍ کھٮ۪نان، أمۍ سۭتۍ زٮ۪وان یہِ بچہِ۔ یہِ گوٚو، یہِ چھُ حلالس، یہِ چھُ حرامس پٮ۪ٹھ پلیومُت، حرامس پٮ۪ٹھ پلیومُت۔ یِمن ماجن ہُنٛد ناو تہِ چھُ بدنام کران۔ ما پٔرِو یِمن مٕکرٮ۪ن جنازٕ، یِمن کورٮ۪ن مٕکرٮ۪ن ما پٔرِو جنازٕ، یِم بُرٲیی پھیلاوان نیٹس پٮ۪ٹھ۔ مُسلمان ٲسِتھ، مُسلمانو ناو کوٚروٕ تۄہہِ یہِ بدنام۔ چاہے اتھ منٛز مولوی آسیو ونان پننِس پانس کانٛہہ، چاہے امام آسیو پننِس پانس ونان کانٛہہ، چاہے خطیب آسیو پننِس پانس، چاہے عام انسان آسیو، رۄب سُنٛد چھو تمامن پٮ۪ٹھ لعنت یِم بُرٲیی پھیلاوان۔ رۄب دِیِن موت۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، ٲخر زمانہٕ ییٚمہِ ساتہٕ واتہِ، تَمہِ ساتہٕ مٔنٛگۍزیو موت، ییٚمہِ ساتہٕ بُرٲیی عام گژھِ، منٛدچھ آسہِ، نتہٕ چھُ مُسلمان، مُسلمان گژھِ کلہٕ تھوٚد تُلُن، کٔرِتھ پکُن، مگر تُہۍ چھِو مُسلمان سٕنٛدۍ کلہٕ جُکاوان۔ تان چھُ ونان مُسلمان چھُس بہٕ۔